ژےٚ تُلی تٔمۍ سٕے سۭتۍ پروردگار محشر کِس میدانس اندر، ییٚمِس سۭتۍ ژٕ محبت چھُکھ کران۔ ییٚمِس سۭتۍ ژٕ محبت کران، ژےٚ تُلی تٔمۍ سٕے سۭتۍ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ وۄنۍ وٕچھو ژٕ تہٕ بہٕ کٔمِس سۭتۍ چھِ محبت کران، أسۍ کٕمن سۭتۍ محبت کران؟ اَسہِ کٔمۍ سُنٛد ساروی کھۄتہٕ زیادٕ محبت؟ اَسہِ چھا محبت اللہ تعالیٰ سُنٛد؟ اَسہِ چھا محبت رسول اللہ صلی اللہ علیہ وسلم ہُنٛد؟ کِنہٕ اَسہِ چھِ پنٕنۍ آیڈیل بنٲومٕتۍ بدل؟ کِنہٕ اَسہِ چھِ پنٕنۍ رہنما بنٲومٕتۍ بدل؟ کِنہٕ اَسہِ چھِ پنٕنۍ وتہٕ ہاوٕکۍ بنٲومٕتۍ بدل؟ اَسہِ کُس چھُ وتہٕ ہاوُک بنومُت؟ أسۍ کٔمِس سۭتۍ چھِ ساروی کھۄتہٕ زیادٕ محبت کران؟ اَسہِ تُل تِمنٕے سۭتۍ ذاتِ ذوالجلال حضرت اللہ۔ فرماوان انس بن مالک رضی اللہ تعالیٰ عنہ، فرماوان، فما فرحنا بشيء فرحنا بقول النبي صلی اللہ علیہ وسلم۔ دپان، ییٖژاہ خوشی گٔے نہٕ اَسہِ زٕہٕنۍ تہِ، ییٖژاہ خوشی اَمہِ ساتہٕ گٔے، ییٚلہِ بیان کوٚر محمد رسول اللہ۔ کمہِ ساتہٕ گٔے خوشی؟ خوشی گٔے اَمہِ ساتہٕ، ییٚلہِ فرمووُکھ، تُہۍ یِیِو تِمنٕے سۭتۍ تُلنہٕ، یِمن سۭتۍ تۄہہِ محبت چھُ۔ اَسہِ گٔے اَمہِ موٗجوٗب خوشی، اَسہِ اوس ساروی کھۄتہٕ محبت کٕمن سۭتۍ؟ صلی اللہ علیہ وسلم۔ گوٚو، اَسہِ گوٚو یقیٖن ییٚمہِ کتھِ ہُنٛد کہِ محشر کِس میدانس اندر اگر اَسہِ تُلہِ پروردگار، سُہ کٔمِس سۭتۍ تُلہِ؟ رسول رحمت صلی اللہ۔ مزید چھِ کران بیان سیدنا انس بن مالک رضی اللہ تعالیٰ عنہ، صحیح البخاری کہِ حوالہٕ فرمان، فانا احب النبی صلی اللہ علیہ وسلم۔ پس بہٕ چھُس ییٚمِچ گوٲہی دِوان کہِ بہٕ چھُس محبت کران کٕمن سۭتۍ؟ رسول رحمت صلی اللہ علیہ وسلم سۭتۍ۔ و ابا بکر، بیٚیہِ چھُس کران کٔمِس سۭتۍ؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سۭتۍ۔ و عمر، بیٚیہِ چھُس کران عمر رضی اللہ تعالیٰ عنہ سۭتۍ۔ و ارجو ان اکون معهم بحبی ایاہم، اور مےٚ چھِ یتھ پٮ۪ٹھ اُمید، مےٚ چھِ ییٚمِچ اُمید، مےٚ چھُ ییٚمیُک یقیٖن کہِ اللہ تعالیٰ کرِ میون انجام یِمنٕے سۭتۍ۔ کٔمِس سۭتۍ؟ اگر رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، بیٚیہِ ابو بکر، بیٚیہِ عمر۔ وَإِن لَمْ أَعْمَلْ بِمِثْلِ أَعْمَالِهِمْ، اگرچہِ میانہِ عملہٕ یِہنٛزن عملن سۭتۍ چھےٚ رلان، یعنی تِمن عملن برابر چھنہٕ، ییٖژاہ یِمن چھِ عملہٕ، تیٖژاہ چھنہٕ مےٚ عملہٕ، مگر بہٕ چھُس محبت یِمن سۭتۍ کران، امہِ محبت کہِ بدولت آسہِ میون انجام یِمنٕے سۭتۍ۔ مےٚ چھِ اُمید، مےٚ تُل یِمنٕے سۭتۍ رب العالمین۔ گوٚو دلیل گٔے ثٲبت صحیح بخاری اندر، صحابہن سۭتۍ محبت تھاوُن، یہِ چھُ ایمان۔ ییٚلہِ شرح چھِ پران اتھ حدیث مبارکس، صحابہن سۭتۍ محبت تھاوُن، یہِ چھُ ایمان۔ صحابہن سۭتۍ محبت تھاوُن، اتھ چھُ اجر۔ تۄہہِ ما ونوٕ کانٛہہ، دپِو صحابی کم گٔے؟ تۄہہِ ما ونوٕ کانٛہہ صحابہ چھِنہٕ کانٛہہ اہمیت تھاوان، نعوذ باللہ، دینس اندر؟ تۄہہِ ما ونوٕ کانٛہہ صحابہ چھِنہٕ حجت کینٛہہ، نعوذ باللہ؟ کیازِ ونان چھِ وٕنکیٚس واریاہ، وٕنکیٚس چھُ واریاہن ہٕنٛدِس ذہنس اندر، ییٚتہِ چھِ دستٲرۍ گژھان کھڑا، ییٚتہِ چھُ ہمسایہِ مُلکس اندر تہِ اکھ مصیبت، اکھ فتنہٕ اکھ کھڑا گوٚمُت، سُہ گوٚو انجینئر مرزا علی۔ وٕنکیٚس چھُ نوجوان تٔمۍ سٕے تما، ییٚمِس نہٕ عربی تگان پرُن کینٛہہ، ییٚمِس نہٕ عربی عبارت سمجھ یِوان، سُے چھُ حدیث نمبر تُلان، دپان چھُ، یہِ چھُ حدیث نمبر۔ سُے چھُے ژےٚ ریفرنس دِوان، یہِ چھُ ریفرنس، یہِ چھُ حدیث۔ یِم چھِ مولوی تھاوان کھٔٹِتھ، یِم چھِ مولوی تھاوان کھٔٹِتھ۔ اور امہِ پتہٕ چھُ یہِ نوجوان، یُس بِچار نادان، یہِ چھُ گژھان أمۍ سٕے کُن مٲیِل، دپان، بس یہِ چھُ صحیح، یہِ چھُ ریفرنس دِوان، یہِ چھُ حدیث نمبر ونان، یہِ چھُ نمبرنگ ونان، یہِ چھُ آیت نمبر ونان۔ وُنیُک تام ٲسۍ نہٕ اَسہِ مولوی ووٚنمُتُے۔ اور یہِ چھُ أمِس یوٗتاہ مشکوک بناوان، أمِس چھُنہٕ صحابہن ہٕنٛز عظمت دِلس اندر روزان۔ اور یہِ تھٲیزیو میٲنۍ کتھ یاد، یُتھ ہیوٗ شخص یُس اتھ فتنس اندر گوٚو، نہ روزِ أہنٛدِس دِلس اندر صحابہن ہٕنٛز عظمت، نہ روزِ أہنٛدِس دِلس اندر انبیاء کرامن ہٕنٛز عظمت۔ لکھ کے لیجیے، أہنٛدِس دِلس اندر چھنہٕ عظمت روزان پتہٕ صحابہن۔ یِمن صحابہن، یِہنٛدٮ۪ن رکوعن تہٕ سجودن تعریف کٔرۍ رب العالمین۔ ژےٚ چھے ونان یپٲرۍ شخص، ییٚمِس نہٕ عربی تہِ چھُ تگان پرُن، دپان چھُ، یتھا یِم نہ چھِنہٕ حجت، یِم حجت بنٲے پانہٕ ربن۔ ژےٚ چھُے غلط معنی یِوان وننہٕ۔ ربن بنٲے یِم حجت۔ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اگر أسۍ یِم ایمان اَننے تِتھ پٲٹھۍ، یِتھ پٲٹھۍ یِمو ایمان والیو ایمان اوٚن، تمہِ ساتہٕ کٕم ٲسۍ ایمان وٲلۍ؟ صحابہ کرام رضوان اللہ تعالیٰ علیہم۔ یہِ چھُ قیامتس تام یِنہٕ والٮ۪ن یہِ درس تہٕ چیلنج رب العالمین۔ اللہ تعالیٰ ہن بنٲے یِم آیڈیل رہبر رہنما، قیامتس تام یِنہٕ وٲلۍ یِم تہِ چھِ۔ اگر ایمان أنِو تِتھ پٲٹھۍ یِتھ پٲٹھۍ صحابہ اوٚنوٕ ایمان، تیٚلہِ کرِ تُہُنٛد ایمان ایکسپٹ رب العالمین، تیٚلہِ کرِ تُہُنٛد ایمان قبول پروردگار، نتہٕ چھُنہٕ تُہُنٛد ایمان قبول۔ صحابہ چھِ سٲری رضی اللہ عنہ۔ چھُ مذہب دار افسر سُہ پیغمبر مبارک۔ چھُ مذہب دار افسر سُہ پیغمبر مبارک، رحیمن سوٗز رہبر سُہ پیغمبر مبارک، رحیمن سوٗز رہبر سُہ پیغمبر مبارک۔ شنیدم والضحی رو منور تر بہر سو۔ شنیدم والضحی رو منور تر بہر سو۔ گٔمٕتۍ شیدا چھِ اکثر سُہ پیغمبر مبارک۔ گٔمٕتۍ شیدا چھِ اکثر سُہ پیغمبر مبارک۔ رحیمن سوٗز رہبر سُہ پیغمبر مبارک۔ شکر افشاں دہانس بہ شیرینی بیانس۔ شکر افشاں دہانس بہ شیرینی بیانس۔ سخن بہتر زِ گوہر سُہ پیغمبر مبارک۔ سخن بہتر زِ گوہر سُہ پیغمبر مبارک۔ بنی یُس اہل سنت دِنَے تس باغِ جنت۔ بنی یُس اہل سنت دِنَے تس باغِ جنت۔ ونن ہر بار انور سُہ پیغمبر مبارک۔ رحیمن سوٗز رہبر سُہ پیغمبر مبارک۔ صلی اللہ علیہ وسلم۔ ابتداہس اندر سٲری تعریف، حمد و ثنا، شکر و صفات، بزرگی برتری کائنات کس وحدہ لا شریک رب العالمینس کُن۔ بیش بہ درود و سلام، درود و عظمت، درود و برکات سید الاولین والآخرین، امام المتقین والموحدین جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن کُن۔ حمد و ثنا تہٕ درود و سلام پتہٕ کامیٲبی انسان سٕنٛدِس فطرتس اندر، ہر کانٛہہ انسان یژھان دُنیاہس اندر کہِ بہٕ گوٚژھُس کامیاب گژھُن، مےٚ گوٚژھ اللہ تعالیٰ کامیٲبی عطا کرُن۔ کامیٲبی ہٕنٛز ڈیفینیشن تہٕ کامیٲبی ہٕنٛز فکر تہٕ سونچ چھِ الگ الگ تمام انسانن نِش۔ کانٛہہ شخص چھُ کامیٲبی سمجھان دُنیٲوی طور کانٛہہ عظیٖم منصب لبُن، یہِ ہسا چھِ کامیٲبی۔ بہٕ گوٚژھُس فلٲنۍ سٹیجس تام واتُن، فلٲنۍ منصبس تام واتُن۔ کٲنٛسہِ انسانس ہٕنٛزن نظرن تل چھِ یِہے کامیٲبی۔ بیٛاکھ شخص چھُ، یہِ چھُ دپان، بہٕ گوٚژھُس بزنسس اندر برونٛہہ پکُن۔ بہٕ اگر یتھ بزنسس اندر کامیاب گوس، بہٕ پوٚکُس برونٛہہ، یہِ چھِ کامیٲبی۔ بیٛاکھ شخص چھُ، یہِ چھُ دولت سمجھان کامیٲبی۔ اگر مےٚ ییٖژاہ دولت گٔے حٲصِل، یہِ ہسا چھِ کامیٲبی۔ اور اکھ شخصا چھُ سُہ تہِ یُس دپان اولاد حٲصِل گژھٕنۍ، یہِ چھِ کامیٲبی۔ مختلف نظریہ ہر کٲنٛسہِ انسانس نِش کہِ کامیٲبی گٔے کیٛاہ۔ مگر ییٚلہِ اصل کامیٲبی أسۍ نظر دِمو، کامیٲبی ہٮ۪کو نہٕ أسۍ تتھ چیٖزس ؤنِتھ یُس چیٖز حٲصِل گٔژھِتھ أکِس انسانس پننہِ جایہِ خوف تہٕ ڈر آسہِ کہِ بہٕ گوٚژھُس نہٕ امہِ چیٖز نِش محروٗم یُن کرنہٕ۔ ییٚلہِ تہِ کانٛہہ چیٖز حٲصِل گٔژھِتھ انسانس پننہِ جایہِ خوف آسہِ، ڈر آسہِ کہِ بہٕ ہٮ۪کہٕ امہِ نِش محروٗم گٔژھِتھ، مےٚ یی چھیننہٕ تہِ، تتھ ہٮ۪کو نہٕ کامیٲبی ؤنِتھ۔ گوٚو دُنیٲوی طور یۄس تہِ اَسہِ کامیٲبی چھِ سمجھمٕژ، سۄ چھَنہٕ کامیٲبی۔ اگر دولت گژھِ حٲصِل بے تحاشا، مگر انسانس چھنہٕ یہِ گارنٹی کہِ ہمیشہِ کیٛاہ روزِ أمِس نِش یہِ دولت۔ صحت چھُ أکِس انسانس، یہِ چھِ کامیٲبی، مگر گارنٹی چھنہٕ انسانس یہِ صحت کیٛاہ روزِ أمِس نِش ہمیشہِ۔ کانٛہہ منصب، کانٛہہ مقام گوٚو حٲصِل أکِس انسانس، أمِس چھنہٕ گارنٹی یہِ کیٛاہ روزِ ہمیشہِ اتھ منصبس سۭتۍ۔ أمِس چھُ خوف پننہِ جایہِ آسان کہِ وقت واتہِ بہٕ ہٮ۪کہٕ محروٗم امہِ نِش گٔژھِتھ۔ ییٚلہِ أمِس پننہِ جایہِ یہِ خوف گوٚو لاحق کہِ بہٕ ما گژھٕ محروٗم، یہِ چھنہٕ کامیٲبی کینٛہہ۔ اور کامیٲبی ونو أسۍ تتھ یُس چیٖز حٲصِل گٔژھِتھ انسانس پننہِ جایہِ یہِ خوف آسہِ نہٕ لاحق کینٛہہ، أمِس آسہِ نہٕ فکر یہِ کینٛہہ کہِ بہٕ ما گژھٕ امہِ نِش محروٗم، بلکہِ یہِ آسہِ مطمئن بہٕ ہٮ۪کہٕ نہٕ زٕہٕنۍ تہِ امہِ نِش محروٗم گٔژھِتھ، بہٕ یِمہٕ نہٕ زانٛہہ محروٗم کرنہٕ امہِ نِش۔ سۄ کامیٲبی چھِ اکھ کامیٲبی، یۄس کامیٲبی اللہ تعالیٰ ہن کٔر بیان، یۄس کامیٲبی قرآن مجیدن گٔنٛزرٲو کامیٲبی، فمن زحزح عن النار وادخل الجنة فقد فاز۔ یُس نارٕ نِش آو بچاونہٕ، تمہِ پتہٕ آو جنتس اندر دٲخل کرنہٕ، یِہوٚے چھِ کامیٲبی۔ ربن فرمو، بس یِہوٚے چھِ کامیٲبی۔ بلکہ فوزا عظیما کوٚر رب العالمینن بیان۔ یہِ چھُ ساروی کھۄتہٕ بٔڑ کامیٲبی۔ تۄہہِ چھو کامیٲبی گنجمٕژ واریاہ، تۄہہِ چھو کامیٲبی گنٛزرامٕژ واریاہ، مگر یۄس ساروی کھۄتہٕ بٔڑ کامیٲبی چھو، سۄ چھو دخول الجنہ، جنتس اندر دٲخل گژھُن۔ یِژھ کامیٲبی چھنہٕ کانٛہہ۔ شخص چھُ دپان، اگر وٕچھو بٔڑ کامیٲبی اگر گژھِ أکِس انسانس حٲصِل، سۄ چھِ سکوٗنٕچ کامیٲبی۔ اگر أکِس انسانس سکوٗن گژھِ حٲصِل۔ مگر ییٚلہِ أسۍ نظر ترٛاوو دُنیاہس اندر، اگر أسۍ خبر کوٚت تہِ واتو، سکوٗن گژھِ نہٕ یِمو چیٖزو سۭتۍ اَسہِ حٲصِل۔ نہ چھُ دولتس اندر سکوٗن، قرار، چین۔ توے ٲسۍ امام اہل السنہ والجماعہ امام احمد ابن حنبل رحمہ اللہ سۭتۍ سوال آو کرنہٕ کہِ سکوٗن کر گژھِ حٲصِل أکِس انسانس مکمل سکوٗن؟ احمد ابن حنبل رحمہ اللہ فرموکھ، ییٚلہِ اکھ شخص گۄڈٕنیُک قدم ترٛایہِ جنتس اندر، أمِس گژھِ سورُے سکوٗن حٲصِل، قرار حٲصِل۔ توٚتام ہیٚکہِ نہٕ یہِ سکوٗن لٔبِتھ۔ گوٚو جنت چھِ ساروی کھۄتہٕ بٔڑ کامیٲبی۔ حقیٖقی کامیٲبی چھِ جنت۔ یہِ کیٛازِ چھِ کامیٲبی؟ باقٕے چیٖز کیٛازِ چھنہٕ کامیٲبی؟ اتھ چھُ وجہ۔ ییٚلہِ جنتی جنتس اندر دٲخل گژھن، ییٚلہِ جنتی جنتس اندر دٲخل یِن کرنہٕ، یِمن یی وننہٕ پتہٕ، لا خوف علیہم ولا هم، نہ چھُ یِمن خوف، نہ چھُ ہم، نہ چھُ غم۔ ہم تہٕ غم۔ نہ چھُکھ پٔتمٕے ہم، نہ چھُکھ برٛونٛہِم غم۔ نہ چھُ یِمن ییٚمہِ چیٖزُک خوف کہِ أسۍ ما یِمو وۄنۍ جنت اندر نٮ۪بر۔ ہٮ۪کہٕ نہٕ۔ اللہ تعالیٰ ہن فرموو کہِ ییٚمۍ اعمال صالحات کٔر، فَأُولَٰئِكَ أَصْحَابُ الْجَنَّةِ هُمْ فِيهَا خَالِدُونَ۔ یِمے چھِ تِم یِم جنتس اندر دٲخل یِن کرنہٕ اور یِم روزن ہمیشہ جنتس اندر، یِم یِن نہٕ نٮ۪بر کڑنہٕ۔ اور سون ایمان عقیدٕ چھُ کہِ جنت گژھِ نہٕ ختم۔ وۄتھن واریاہ کائناتس اندر، دپن، ہے، اہن حظ، أسۍ چھِ اسلامک سکالر، وقت واتہِ جنت تہِ گژھِ ختم، جہنم تہِ گژھِ ختم، مگر سون عقیدٕ چھُنہٕ یہِ۔ کیازِ کہ اسہِ چھُ اللہ تعالیٰ ہن قرآن مجیدس اندر کوٚرمُت بیان، یِمو تہِ کفر کوٚر، یِمو شرک کوٚر، یِم گژھن جہنمس اندر دٲخل، فیہا خالدون، یِم روزن ہمیشہ ابداً ابدا۔ جہنم گژھِ نہٕ ختم۔ اور یِم جنتس اندر دٲخل گژھن، تِم تہِ نیرن نہٕ تمہِ منٛز، تِم تہِ روزن ابداً ابدا جنتس اندر، جنت گژھِ نہٕ ختم۔ یہِ چھُ سون ایمان تہٕ عقیدٕ۔ مگر آز کر بہٕ تۄہہِ برونٛہہ کنہِ بدل اکھ، جنتس اندر تہِ دٲخل گٔژھِتھ کُس شخص چھُ جنتیو اندر تہِ ساروی کھۄتہٕ زیادٕ خۄش قسمت تہٕ ساروی کھۄتہٕ بوٚڑ کامیاب؟ کامیٲبی چھِ سارنٕے جنتین، مگر اتہِ تہِ آسن کیٹگری، اتہِ تہِ آسن مراتب الگ الگ، اتہِ تہِ آسہِ مقام الگ الگ۔ انبیاہن چھُ الگ مقام، ہاں؟ صحابہن چھُ الگ مقام، محدثن چھُ الگ مقام، علماہن چھُ الگ مقام، مومنن چھُ الگ مقام، مومنن اندر اقسام، تِمن چھُ الگ مقام۔ مگر اکھ عظیم کامیٲبی گژھِ أکِس شخصس حٲصِل۔ سُہ گوٚو سُہ شخص یُس ہمسایہِ یی بناونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھےٚ حقیقی کامیٲبی۔ ساروی کھۄتہٕ بٔڑ کامیٲبی جنتس اندر تہِ، یُس ہمسایہِ آو کٕمن بناونہٕ؟ محمد رسول اللہ۔ تِم ٲسۍ صحابہ خۄش قسمت، یِمو صحابہ وُچھ پننیو چشمو سۭتۍ رسول رحمت صلی اللہ علیہ وسلم۔ تِم کۭتیاہ خوٗبصوٗرت آسہٕ، تِم کۭتیاہ خۄشوٕنۍ آسہٕ، یِہنٛدِ رویہِ مُبارکٕچ تعریٖف کٔرۍ پروردگار، یِہنٛدِ رویہِ مُبارکٕچ تعریٖف کٔرۍ کٔرۍ تھٔکۍ شاعر شعراء، عربٕکۍ شعراء، حسان بن ثابت رضی اللہ تعالیٰ عنہ، یا باقٕے شعراء یِم تمہِ پتہٕ درٛایہِ کٔشیٖرِ اندر، تِم تھٔکۍ یِم شعر ونان۔ مگر حق تو یہ ہے کہ حق ادا۔ وۄنۍ چھُ کامیاب سُہ شخص، یُس شخص جنتس اندر تہِ بناونہٕ آو ہمسایہِ کٕمن؟ محمد رسول اللہ۔ ہٮ۪کو أسۍ تہِ بٔنِتھ ہمساے، رۄب بنٲیِن أسۍ ہمساے سانٮ۪ن والدینن سان، سانٮ۪ن احباب و اقاربن سان۔ اسہِ ما چھِ وٕچھمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم؟ کانٛہہ فوٹو چھا کُنہِ جایہِ وٕچھمٕتۍ چھا کٲنٛسہِ؟ مگر محبت کوٗتاہ سانٮ۪ن دِلن اندر بٔسِتھ۔ یہِ گوٚو بِن دیکھے یہِ ایمان، یہِ گوٚو غٲبس پٮ۪ٹھ ایمان۔ مگر ییٚلہِ أسۍ وٕچھون محمد رسول اللہ، سُہ معاملہٕ تہٕ سُہ مقام کیٛاہ آسہِ تَمہِ ساتہٕ، سُہ منظر کیٛاہ آسہِ تَمہِ ساتہٕ، ییٚلہِ أسۍ پننیو چشمو سۭتۍ وٕچھون محمد۔ جنتس اندر چھِ بجہِ زٕ کامیٲبی بیٚیہِ۔ اکھ گوٚو دیٖدارِ رسول صلی اللہ علیہ وسلم، مگر امہِ کھۄتہٕ بٔڑ اکھ نعمت یۄس اللہ تعالیٰ سٕنٛدِ طرفہٕ آسہِ، سُہ آسہِ دیٖدار اللہ تعالیٰ سُنٛد، ییٚمِس دیٖدار ہایہِ رب العالمین۔ توے چھُ ییٚلہِ دیٖدار کرن جنتی اللہ تعالیٰ سُنٛد، دپان 70,000 ؤرین گژھن أمۍ یِمنٕے خیالن منٛز، یعنی ہوشا ووشا روزِ نہٕ جنتی۔ 70,000 ؤری چھنہٕ سہل کتھ۔ چھُنہ سُہ، بعضے چھِ أسۍ کانٛہہ خوٗبصوٗرت چیٖز وٕچھان، اگر أسۍ بعضے خوٗبصوٗرت انسان چھِن وٕچھان، بغیر تشبیہ ونہٕ بہٕ، مثال أسۍ چھِ وٕچھان یِم امام کعبہ چھِ، اگر أسۍ یِم برونٛٹھ کنہِ وٕچھوکھ، یِمن چھِ اللہ تعالیٰ ہن تِژھ خوٗبصوٗرتی کٔرمٕژ حٲصِل، ییٚلہِ یِم وٕچھان چھِ برونٛٹھ کنہِ، انسان چھُ یِم أتھۍ سۭتۍ گژھان یِمنٕے خیالن اندر، أمِس چھُنہٕ بیٚیہِ کینٛہہ چیٖزا روزان یاد۔ تِتھے پٲٹھۍ ییٚلہِ جنتی وٕچھن نا اللہ تعالیٰ ہس، یِمن گژھِ جنت تہِ مشرف، یِمن روزن نہٕ جنتٕچ نعمتہٕ یاد۔ اور تمہِ پتہٕ آسہِ دیٖدارِ رسول صلی اللہ۔ مگر ہمساے ییٚمِس بنایہِ اللہ تعالیٰ، یہِ چھِ کامیٲبی، یہِ چھِ کامرٲنی۔ ہیٚکہِ انسان بٔنِتھ یہِ ہمساے، ہیٚکہِ یہِ ہمسایگی، یہِ نعمت حٲصِل کٔرِتھ۔ امہِ خٲطرٕ چھِ کینٛہہ اسباب یِم بہٕ تۄہہِ یتھ مختصر وقتس اندر بیان کرٕ کہ کُس شخص چھُ سُہ یُس ہمساے ہیٚکہِ بٔنِتھ، کم اسباب چھِ تِم یِم أسۍ اختیار کٔرِتھ ہمساے ہیٚکو بٔنِتھ۔ گۄڈٕنیُکُے سبب یُس چھُ، سُہ چھُنہٕ کرٛٮ۪کہٕ کینٛہہ، سُہ چھُنہٕ زبٲنۍ سۭتۍ محبتُک دعویٰ کرُن کینٛہہ، سُہ چھُنہٕ زبٲنۍ سۭتۍ اطاعتُک دعویٰ کرُن کینٛہہ، پریکٹیکلی دیُن ہٲوِتھ۔ اطاعت و فرما بردار بنُن، اطاعت و فرما بردار، مطیع بنُن، اطاعت کرٕنۍ پریکٹیکلی محمد رسول اللہ۔ یِتھ پٲٹھۍ حکم چھُ آمُت کرنہٕ، یِتھ پٲٹھۍ مطلوب چھُ قرآن مجیدس اندر تہٕ حدیث رسول صلی اللہ علیہ وسلم۔ ییٚمۍ اطاعت و فرما بردٲری کٔر، تٔمِس بنایہِ ہمسایہِ پروردگار۔ دلیل، سیدنا عبداللہ بن عباس رضی اللہ عنہما چھُ راوی۔ حدیث مبارک چھُ مجمع الزوائد کہِ حوالہٕ، امِچ سند چھِ جید۔ فرماوان، جاء رجل الی النبی صلی اللہ علیہ وسلم۔ شخص اکھ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتی لوگ وننہِ در خدمتس اندر۔ خدمتس اندر لوگ وننہِ، انک لأحب الی من نفسی۔ مےٚ حض چھُو تُہۍ پننہِ نفسہٕ کھۄتہٕ تہِ ٹٲٹھۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ سُہ چھُ اَسہِ ننان، ییٚلہِ أسۍ تور گژھان چھِ، پتہٕ چھِ اُحدس اندر گژھان، بدرس اندر گژھان۔ ییٚلہِ أسۍ بدرُک تہٕ اُحدُک واقعہ تہٕ خندقُک واقعہ تہٕ تبوکُک واقعہ چھِ پران، تتہِ چھُ تران فکرِ، یِمن چھِ پننہِ زُو کھۄتہٕ تہِ ٹٲٹھۍ ٲسمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم کرن بیان، انک لأحب الی من نفسی، مےٚ چھُو تُہۍ پننہِ نفسہٕ کھۄتہٕ ٹٲٹھۍ۔ وانک لأحب الی من اہلی ومالی، مےٚ حض چھُو تُہۍ ٹٲٹھۍ پننہِ اہل و عیال کھۄتہٕ، پننہِ مالہٕ کھۄتہٕ۔ وانک لأحب الی من ولدی، بیٚیہِ چھُو تُہۍ مےٚ ٹٲٹھۍ پننیو اولادو کھۄتہٕ تہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ چھُو ٹٲٹھۍ مےٚ تُہۍ؟ پننہِ اہل و عیال کھۄتہٕ، پننہِ مالہٕ کھۄتہٕ، ہاں؟ پننیو اولادو کھۄتہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر وۄنۍ حض چھُم سوال۔ سوال کیٛاہ چھُ؟ وَإِنِّي لَأَكُونُ فِي الْبَيْتِ فَأَذْكُرُكَ فَمَا أَصْبِرُ۔ بہٕ چھُس آسان پننِس گرس اندر بِہِتھ، مےٚ چھُ تُہُنٛد پھیران یا رسول اللہ، یعنی یاد چھم یِوان تُہنٛز، تُہۍ چھُہم یاد پٮ۪وان۔ فما أصبر، مےٚ چھُنہٕ صبر گژھان، یعنی بہٕ چھُس بے قرار گژھان۔ بہٕ چھُس بے قرار گژھان، ییٚلہِ مےٚ گرِ چھُ تُہُنٛد پھیران، ییٚلہِ مےٚ تُہۍ گرِ چھِو یاد پٮ۪وان۔ حتى أن آتي فأنظر، یوٚتام نہٕ بہٕ تُہنٛدِس خدمتس اندر چھُس یِوان، یوٚتام نہٕ بہٕ تُہُنٛد رویہِ مبارک چھُس وٕچھان، توٚتام نہ حض چھُم قرار میلان یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚتہِ چھُس گرِ وۄتھان، گرِ چھُم پھیران، گرِ چھم یاد یِوان، گرِ چھُہم تُہۍ یاد یِوان، وۄتھان چھُس، یِوان چھُس خدمتس اندر۔ مگر أکۍ چیٖزن ستوو، اکھ چیٖز پیوم یاد۔ سُہ کیٛاہ چھُ؟ وَأَنِّي إِذَا ذَكَرْتُ مَوْتِي وَمَوْتَكَ۔ ییٚلہِ بہٕ سونٛچان چھُس یہِ کتھ کہِ نیرُن چھُ ییٚمہِ دُنیا در تۄہہِ تہِ، نیرُن چھُ مےٚ تہِ، اَسہِ چھُ کرُن موتس سۭتۍ مُلاقات۔ کیٛازِ یِمن اوس عقیٖدٕ، نیرُن چھُ ییٚمہِ دُنیا اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ٲسۍ اوترٕ حٲج سۭتۍ، مےٚ پرُژھ تِمن، مےٚ دوٚپُس، دفن چھُ یتھ منٛز محمد۔ ییٚلہِ أسۍ روضہ پاکس برونٛہہ کُن گٔے، مےٚ دوٚپُکھ، دفن چھُ یتھ، یہِ چھِ قبرِ مبارک کٕہٕنٛز؟ محمد۔ پتہٕ دِژ مےٚ تٔتۍ نَس دعوت۔ دوٚپُکھ، حقیٖقت چھِ کیٛاہ؟ الحمدللہ مونُکھ، الحمدللہ ایٚکسیپٹ کوٚرُکھ۔ دوٚپُکھ، نہ حض، صحیح چھُ یی، یہِ تُہۍ ونان چھِو۔ یہِ صحابی، أمِس تہِ اوس عقیٖدٕ یی، نہ نیرُن چھُ ییٚمہِ دُنیا اندر محمد۔ کیٛازِ رۄبن کوٚر اعلان، كل نفس ذائقة الموت۔ بلکہ مخاطب گژھِ، إنك ميت وإنهم ميتون۔ نیرُن چھُ ییٚمہِ دُنیا اندر تۄہہِ تہِ، نیرُن چھُ یِمن تہِ یا رسول اللہ۔ یہِ صحابی تہِ کران بیان، دپان، مےٚ چھُ عقیٖدٕ، مےٚ چھُ ایمان، تۄہہِ تہِ نیرُن یہِ دُنیا ترٲوِتھ، مےٚ تہِ نیرُن یہِ دُنیا ترٲوِتھ۔ عرفت أنك إذا دخلت الجنة، مےٚ چھِ پتہ ییٚلہِ تُہۍ دٲخلِ جنت کٔرِو پروردگار، رفعت مع النبيين، تۄہہِ کَرِوٕ بُلندی عطا، مقام کَرِوٕ عطا پروردگار، تُہۍ ٲسِو نبیٖنن سۭتۍ، تُہۍ ٲسِو اعلیٰ علیٖنن سۭتۍ، تُہۍ ٲسِو تھزن جاین پٮ۪ٹھ، تھدٮ۪ن منصبن پٮ۪ٹھ بِہِتھ۔ یہِ چھُ مےٚ پتہ۔ مگر وَأَنِّي إِذَا دَخَلْتُ الْجَنَّةَ، مےٚ حض چھُ یہِ تہِ پتہ، دِیَم جنت پروردگار، ییٚلہِ بہٕ گژھٕ وۄنۍ جنتس اندر دٲخل، خشیت ألا أراك، مےٚ چھُ یہِ چیٖز وۄنۍ ستاوان، بہٕ کِتھ پٲٹھۍ وٕچھو تُہۍ تتہِ یا رسول اللہ؟ کیازِ تُہۍ ٲسِو اعلیٰ منصبس پٮ۪ٹھ، تُہۍ ٲسِو اعلیٰ علیٖنن اندر، تُہۍ ٲسِو نبیَن سۭتۍ، انبیاہن سۭتۍ، بہٕ آسہٕ عام انسانن سۭتۍ۔ یہِ چھُ صحابی رسول صلی اللہ۔ وٕچھِو کُس غم چھُ ستاوان۔ ژےٚ تہٕ مےٚ چھُ غم ستاوان، أسۍ چھِ مولوی صٲبس نِش یِوان، نہ حض مےٚ وَن تہٕ حض مےٚ کِتھ پٲٹھۍ گژھِ کارس برکت۔ کُنہِ جایہِ تہِ لبیو نہٕ تۄہہِ کٲنٛسہِ صحابین آسہِ سوال کوٚرمُت، مےٚ کِتھ پٲٹھۍ حض گژھِ رزقس برکت؟ کہیں نہیں۔ اَکُے سوال، اَکُے سوال لبیو تۄہہِ بار بار۔ تمام یُس یہِ مجموعہ احادیث، تمام احادیثن ہٕنٛز کتاب، تتہِ چھُ اَکُے سوال، دلني على عمل۔ اسہِ ؤنۍ تو تِژھ کانٛہہ عمل، اذا عملته دخلت الجنة، ییٚلہِ أسۍ سُہ عمل کرو، أسۍ گژھو کتھ اندر دٲخل؟ جنتس۔ اور اللہ تعالیٰ کرِ اسہِ نارٕ نِش آزاد۔ یہِ تہِ چھُ سوال صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ یہِ صحابی وٕچھِو کیٛاہ چھُ ونان، مےٚ حض چھُ اکُے غم وۄنۍ ستاوان، بہٕ کِتھ پٲٹھۍ وٕچھو تُہۍ تتہِ یا رسول اللہ؟ فلم يرد عليه النبي صلى الله عليه وسلم۔ کینٛہہ تہِ دیُتہس نہٕ جواب۔ رسول رحمت صلی اللہ، جواب تہِ ما ٲسۍ پانہٕ جواب۔ یہِ چھُنا قرآن مجیدن ووٚنمُت، قرآن مجیدس اندر۔ یہِ چھُنا ربن کوٚرمُت اعلان۔ تِم ٲسۍ نہٕ پانہٕ جواب ونان۔ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ توٚتام ٲسۍ نہٕ پنُن دہانَے مبارک کھولان محمد رسول اللہ صلی اللہ علیہ وسلم، یوٚتام نہٕ وحی ہٮ۪تھ اوس یِوان جبریل علیہ الصلوۃ والسلام۔ توٚتام ٲسۍ نہٕ پنٕنۍ لبہٕ مبارک، پنُن دہانَے مبارک کھولان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کینٛہہ دیُتہس نہٕ جواب۔ فرماوان عبداللہ بن عباس رضی اللہ عنہما، حتى نزل جبريل، یوٚتام نہٕ نٲزِل گوٚو کُس؟ جبریل علیہ الصلوۃ۔ اللہ اکبر۔ تُہۍ وٕچھِو أہنٛدِس سوالس اندر کۭژاہ صداقت ٲس کہ اللہ تعالیٰ ہن سوٗز جبریل علیہ السلام سوال جواب دِنہِ۔ یہِ کوٗتاہ بوٚڑ مقام چھُ آز کہ شخص چھُ سوال کران، سوالس اندر کوٗتاہ پزر چھُ، سوالس اندر کۭژاہ صداقت چھِ کہ اللہ تعالیٰ ہن سوٗز جبریل، دوٚپنس، میٲنِس بندس دِ جواب، أمِس چھُنہٕ جواب دِوان محمد۔ جبریل علیہ الصلوۃ والسلام آے، جواب کیٛاہ دیُتُکھ؟ ییٚمہِ آیتہِ سۭتۍ، من يطع الله والرسول۔ ژٕ چھُکھا یژھان تتہِ وٕچھِنۍ محمد رسول اللہ؟ ژٕ چھُکھا یژھان تتہِ ہمساے بنُن؟ ژےٚ چھیا ییٚمیُک غم کہِ بہٕ کِتھ پٲٹھۍ وٕچھن محمد رسول اللہ صلی اللہ علیہ وسلم؟ ولہٕ بوز، یُس اطاعت کرن وول بنیو اللہ تعالیٰ سُنٛد، بیٚیہِ یُس اطاعت کرن وول بنیو محمد رسول اللہ صلی اللہ علیہ وسلم، فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين۔ تٔمِس تھاوِ تتہِ تِمنٕے سۭتۍ پروردگار، یِمن انعام کوٚرمُت پروردگارن۔ تِم چھِ نبیین، صدیقین، شہداء تہٕ صالحین۔ وحسن أولئك رفيقا۔ یہِ دیُت ربن جواب۔ ژٕ چھُکھا یژھان ہمساے بنُن؟ ولہٕ بوز، اطاعت کرن وول بن۔ کٔمۍ سٕنٛز؟ اللہ تعالیٰ سٕنٛز، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز۔ ژےٚ تُلی انبیاء کرامن سۭتۍ رب العالمین، ژےٚ تُلی صدیقینن سۭتۍ رب العالمین، ژےٚ تُلی شہداہن سۭتۍ پروردگار، ژےٚ تُلی تِمن سۭتۍ رب العالمین، یِمن پٮ۪ٹھ انعام چھُ کوٚرمُت ذات ذوالجلال حضرت اللہ۔ مگر شرط کیٛاہ چھُ؟ شرط چھِ اطاعت و فرمانبرداری۔ اطاعت چھِ تِتھ پٲٹھۍ کرٕنۍ یِتھ پٲٹھۍ مطلوب چھُ۔ اطاعت چھِ پریکٹیکلی تِتھ پٲٹھۍ ہاوٕنۍ یِتھ پٲٹھۍ ہٲو صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ ژھوٚرُے ودُن، ژھرے کرٛٮ۪کہٕ، ہاں؟ ژھوٚرُے دعویٰ، مےٚ ہسا چھُے محبت، مےٚ چھُے عشق، بہٕ چھُسے عاشق رسول صٲب، یہِ چھُنہٕ ایکسپٹیبل۔ اَتھ چھُ عربی شٲعر اکھ ونان، دپان، تعصي الإله وأنت تظهر حبه۔ ہے، یپٲرۍ چھُکھ نافرمٲنی کران، یپٲرۍ چھُکھ کران محبتُک اظہار۔ یہِ چھُے محال چون یہِ محبت۔ اتھ محبتس کری نہٕ ژےٚ ایکسپٹ نہ ربٕے، نہ کری ایکسپٹ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو شرط چھِ اتباع، اطاعت، فرمانبردٲری۔ بنوتھا پنُن امام محمد رسول اللہ۔ ژےٚ ما بنوتھن بدل کانٛہہ امام؟ ژےٚ ما بنوتھن بدل کانٛہہ پنُن وتہٕ ہاوُک؟ ژٕ ما بنیوکھ بدل کٲنٛسہِ پیروی کرن وول؟ ژےٚ ما روٚٹُتھ بدل کٲنٛسہِ نِش دیٖن؟ اطاعت و فرمانبردٲری گٔے یِہوٚے، ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا۔ ژےٚ دیٖ رسول صلی اللہ علیہ وسلم تہِ رٔٹۍ زِ، اور ییٚمہِ نِش منع کرنے، تَمہِ نِش رُک۔ ژٕ چھُکھا تہِ رٹان؟ ژےٚ روٚٹتھا پننٮ۪ن عباداتن ہُنٛد طریٖقہٕ رسول اللہ صلی اللہ علیہ وسلم ہن نِش؟ ژےٚ روٚٹتھا پننہِ دیٖنُک، پننہِ عقیٖدُک، پننہِ منہجُک طریٖقہٕ در خدمت رسول اللہ صلی اللہ علیہ وسلم؟ گوٚو شرط چھُ لازم، سُہ گوٚو یہِ، سۄ گٔے اتباع تہٕ فرمانبردٲری۔ گوٚو یُس یژھان چھُ ہمساے بنُن، تَمہِ خٲطرٕ کیٛاہ ضروٗری؟ تَمہِ خٲطرٕ چھُ ضروٗری یہِ گژھِ اتباع کرُن، یہِ گژھِ اطاعت کرن وول بنُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ گۄڈٕنیُک سبب۔ دوٚیِم سبب چھُ رسول اللہ صلی اللہ علیہ وسلم ہن سۭتۍ محبت۔ مگر یہِ محبت تہِ گژھِ پزرس پٮ۪ٹھ مبنی آسُن۔ یہِ گژھِ نہٕ صرف کرٛٮ۪کن تام آسُن، یہِ گژھِ نہٕ ؤریس منٛز اکہِ دۄہ گژھُن ظٲہِر، یہِ گژھِ ؤریس منٛز برابر گژھُن۔ کۭتیاہن دۄہن ظٲہِر؟ 360 یا 364 دۄہن۔ گژھِ برابر ؤری کِس لمحس لمحس تہٕ 24 گھنٹن ہٕنٛدِس سیکنڈس سیکنڈس پٮ۪ٹھ گژھِ ظٲہِر یہِ محبت گژھُن۔ کہِ یہِ چھُ محبت کرن وول کٕمن سۭتۍ؟ محمد۔ ییٚلہِ یہِ محبت کرِ، أمِس تُلہِ اللہ تعالیٰ کٕمن سۭتۍ؟ رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کرِ ہمسایگی عطا ذات ذوالجلال حضرت اللہ جل شانہ جل ذکر۔ صحابی اکھ چھُ یِوان، راوی چھُ انس بن مالک رضی اللہ تعالیٰ عنہ۔ صحابی اکھ چھُ یِوان در خدمت محمد رسول اللہ، مگر شک چھُ انس بن مالکس۔ یہِ چھُ ونان غالباً اوس ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ۔ یہِ حدیث مبارک چھُ صحیح بخاری یس اندر۔ یہِ چھُ یِوان ونان، یہِ چھُ سوال کران۔ وٕچھِو، مےٚ ووٚنوُ تۄہہِ سوال، وٕچھزیو تُہۍ صحابن ہٕنٛدۍ سوال کیٛاہ چھِ۔ تَمہِ پتہٕ وٕچھو أسۍ سٲنۍ سوال کیٛاہ چھِ آسان۔ سوال چھُ کران صحابی، متى الساعة؟ مےٚ ؤنۍتو قیامت کر؟ گۄڈٕنیُک سوال کیٛاہ اوس أکِس صحابی سُنٛد؟ بہٕ کتہِ لبہو تُہۍ تتہِ؟ گوٚو ٲخرتس متعلق سوال۔ دوٚیِم صحابی چھُ سوال کران، متى الساعة؟ مےٚ ؤنۍتو قیامت کر یی یا رسول اللہ؟ یِم قیامتٕچ ژَتہٕ مےٚ نہٕ فِکرِ، أسۍ بدل چیٖزن لٔگۍ، أسۍ بدل خیالن اندر۔ یہِ چھُ ونان، متى الساعة؟ أمِس چھُ جواب دِوان رسول رحمت سُنٛد۔ فرمان چھُ، وماذا أعددت لها؟ أسۍ قیامتس متعلق سوال کرن والے، ژٕ چھُکھ قیامتس متعلق سوال کران، ژےٚ کیٛاہ تیٲری چھے قیامتس خٲطرٕ؟ گوٚو ییٚلہِ سوال چھُ کران، أمِس آسہِ تیٲری، ہنٛگہٕ منٛگے ما کرِ سوال۔ أسۍ چھِ بعضے ونان، دپو، نہ حظ، بہٕ نہ حظ گوٚژھُس نہٕ وُنہِ مرُن، کیٛازِ مےٚ نہ حظ چھَنہٕ وُنہِ تیٖژاہ عملہٕ، بہٕ چھُس یژھان پنُن پان ٹھیٖک کرُن، مُتقی بناوُن، پرہیزگار بناوُن، رب العالمین سٕنٛدِ دربار عابد بناوُن، زاہد بناوُن، تیٚلہِ گوٚژھُس پتہٕ مرُن، تیٚلہِ مرٕ ہا شُکر۔ تِتھے پٲٹھۍ چھُ یہِ سوال کران، دپان چھُ، قیامت کر یی؟ رسول اللہ صلی اللہ علیہ وسلم فرموس، ون حظ، ژےٚ کیٛاہ چھےٚ تیٲری کٔرمٕژ؟ ماذا أعددت لها؟ تَمہِ خٲطرٕ کیٛاہ چھے ژےٚ تیٲری؟ وٕچھِو صحابی کیٛاہ چھُ دِوان جواب۔ یہِ چھُ فرمان، لا شيء، مےٚ نہ حظ چھَنہٕ کٕہٕنۍ تیٲری یا رسول اللہ صلی اللہ علیہ وسلم، إلا أني أحب الله ورسوله۔ مےٚ چھِ اَکٕے تیٲری، بہٕ چھُس محبت کران پروردگارس سۭتۍ، بہٕ چھُس محبت کران محمد رسول اللہ صلی اللہ علیہ۔ یِمن نِش اوس اکھ چیٖز، یِم ٲسۍ پنٕنۍ عمل یۄس یِم ٲسۍ کران، یِم ٲسۍ نہٕ تتھ پٮ۪ٹھ گمنڈ تہٕ تکبر کران، یِم ٲسۍ نہٕ دپان، مےٚ چھے ہُہ عمل، مےٚ چھے یہِ عمل۔ صحابی آسہِ ہا بے نماز، گوٚو یہِ اوس نماز پرن وول۔ یِم ٲسۍ نہٕ تِم چیٖز گٔنٛزراوان، یِم ٲسۍ دپان، أسۍ ہٮ۪کوٕے نہٕ تیٖژاہ عمل کرٕنۍ، ییٖژاہ کرٕنۍ پزِ۔ أسۍ ہٮ۪کو نہٕ عبادتُک تیوٗتاہ حق ادا کٔرِتھ، یوٗتاہ کرُن پزِ۔ رۄب سُنٛد یوٗتاہ حق چھُ اَسہِ، أسۍ ہٮ۪کو نہٕ سُہ حق ادا کٔرِتھ۔ توے چھَنہٕ عملٕے مےٚ ییٚتنَس گٔنٛزرٲومٕژ۔ مےٚ حظ چھُ صرف محبت اللہ تعالیٰ ہس سۭتۍ، بیٚیہِ تۄہہِ سۭتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، أنت مع من أحببت۔ ژےٚ تُلی تٔمۍ سٕے سۭتۍ پروردگار محشر کِس میدانس اندر، ییٚمِس سۭتۍ ژٕ محبت چھُکھ کران۔ ییٚمِس سۭتۍ ژٕ محبت کران، ژےٚ تُلی تٔمۍ سٕے سۭتۍ ذات ذوالجلال حضرت اللہ جل شانہ۔ وۄنۍ وٕچھو ژٕ تہٕ بہٕ کٔمِس سۭتۍ چھِ محبت کران، أسۍ کٕمن سۭتۍ محبت کران، اَسہِ کٔمۍ سُنٛد ساروی کھۄتہٕ زیادٕ محبت؟ اَسہِ چھا محبت اللہ تعالیٰ سُنٛد؟ اَسہِ چھا محبت رسول اللہ صلی اللہ علیہ وسلم ہُنٛد؟ کِنہٕ اَسہِ چھِ پنٕنۍ آیڈیل بنٲومٕتۍ بدل؟ کِنہٕ اَسہِ چھِ پنٕنۍ رہنما بنٲومٕتۍ بدل؟ کِنہٕ اَسہِ چھِ پنٕنۍ وتہٕ ہاوٕکۍ بنٲومٕتۍ بدل؟ اَسہِ کُس چھُ وتہٕ ہاوُک بنومُت؟ أسۍ کٔمِس سۭتۍ چھِ ساروی کھۄتہٕ زیادٕ محبت کران؟ اَسہِ تُلۍ تِمنٕے سۭتۍ ذات ذوالجلال حضرت اللہ۔ فرمان انس بن مالک رضی اللہ تعالیٰ عنہ، فرمان، فما فرحنا بشيء فرحنا بقول النبي صلی اللہ علیہ وسلم۔ دپان، ییٖژاہ خوشی گٔے نہٕ اَسہِ زٕہٕنۍ تہِ، ییٖژاہ خوشی اَمہِ ساتہٕ گٔے، ییٚلہِ بیان کوٚر محمد رسول اللہ۔ کمہِ ساتہٕ گٔے خوشی؟ خوشی گٔے اَمہِ ساتہٕ، ییٚلہِ فرمووُکھ، تُہۍ یِیِو تِمنٕے سۭتۍ تُلنہٕ، یِمن سۭتۍ تۄہہِ محبت چھُ۔ اَسہِ گٔے اَمہِ موٗجوٗب خوشی، اَسہِ اوس ساروی کھۄتہٕ محبت کٕمن سۭتۍ؟ صلی اللہ علیہ وسلم۔ گوٚو، اَسہِ گوٚو یقیٖن ییٚمہِ کتھِ کہِ محشر کِس میدانس اندر اگر اَسہِ تُلہِ پروردگار، سُہ کٔمِس سۭتۍ تُلہِ؟ رسول رحمت صلی اللہ۔ مزید چھِ کران بیان سیدنا انس بن مالک رضی اللہ تعالیٰ عنہ، صحیح البخاری کہِ حوالہٕ، فرمان، فأنا أحب النبي صلی اللہ علیہ وسلم۔ پس بہٕ چھُس ییٚمِچ گوٲہی دِوان کہِ بہٕ چھُس محبت کران کٕمن سۭتۍ؟ رسول رحمت صلی اللہ علیہ وسلم سۭتۍ۔ وأبا بكر، بیٚیہِ چھُس کران کٔمِس سۭتۍ؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سۭتۍ۔ وعمر، بیٚیہِ چھُس کران عمر رضی اللہ تعالیٰ عنہ سۭتۍ، وأرجو أن أكون معهم بحبي إياهم، اور مےٚ چھِ یتھ پٮ۪ٹھ اُمید، مےٚ چھِ ییٚمِچ اُمید، مےٚ چھُ ییٚمیُک یقین کہِ اللہ تعالیٰ کرِ میون انجام یِمنٕے سۭتۍ۔ کٔمِس سۭتۍ؟ اگو رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، بیٚیہِ ابو بکر، بیٚیہِ عمر۔ وإن لم أعمل بمثل أعمالهم، اگرچہِ میانہِ عملہٕ یِہنٛزن عملن سۭتۍ چھےٚ رلان، یعنی تِمن عملن برابر چھنہٕ، ییٖژاہ یِمن چھِ عملہٕ، تیٖژاہ چھنہٕ مےٚ عملہٕ، مگر بہٕ چھُس محبت یِمن سۭتۍ کران، امہِ محبت کہِ بدولت آسہِ میون انجام یِمنٕے سۭتۍ۔ مےٚ چھِ اُمید، مےٚ تُل یِمنٕے سۭتۍ رب العالمین۔ گوٚو دلیل گٔے ثٲبت صحیح بخاری اندر، صحابہن سۭتۍ محبت تھاوُن، یہِ چھُ ایمان۔ ییٚلہِ شرح چھِ پران اتھ حدیث مبارکس، صحابہن سۭتۍ محبت تھاوُن، یہِ چھُ ایمان۔ صحابہن سۭتۍ محبت تھاوُن، اتھ چھُ اجر۔ تۄہہِ ما ونوٕ کانٛہہ، دپِو صحابی کم گٔے؟ تۄہہِ ما ونوٕ کانٛہہ صحابہ چھِنہٕ کانٛہہ اہمیت تھاوان، نعوذ باللہ، دینس اندر؟ تۄہہِ ما ونوٕ کانٛہہ صحابہ چھِنہٕ حجت کینٛہہ، نعوذ باللہ؟ کیازِ ونان چھِ وٕنکیٚس واریاہ، وٕنکیٚس چھُ واریاہن ہٕنٛدِس ذہنس اندر، ییٚتہِ چھُ دستٲرۍ گژھان کھڑا، ییٚتہِ چھُ ہمسایہِ مُلکس اندر تہِ اکھ مصیبت، اکھ فتنہٕ اکھ کھڑا گوٚمُت، سُہ گوٚو انجینئر مرزا علی۔ وٕنکیٚس چھُ نوجوان تٔمۍ سٕے تمام، ییٚمِس نہٕ عربی تگان پرُن کینٛہہ، ییٚمِس نہٕ عربی عبارت سمجھ یِوان، سُے چھُ حدیث نمبر تُلان، دپان چھُ، یہِ چھُ حدیث نمبر۔ سُے چھُے ژےٚ ریفرنس دِوان، یہِ چھُ ریفرنس، اہن حظ، یہِ چھُ حدیث۔ یِم چھِ مولوی تھاوان کھٔٹِتھ۔ یِم چھِ مولوی تھاوان کھٔٹِتھ۔ اور امہِ پتہٕ چھُ یہِ نوجوان، یُس بِچار نادان، یہِ چھُ گژھان أمۍ سٕے کُن مٲیِل، دپان، بس، یہِ چھُ صحیح، یہِ چھُ ریفرنس دِوان، یہِ چھُ حدیث نمبر ونان، یہِ چھُ نمبرنگ ونان، یہِ چھُ آیت نمبر ونان۔ وُنیُک تام اوس نہٕ اَسہِ مولوی ووٚنمُتُے۔ اور یہِ چھُ أمِس یوٗتاہ مشکوک بناوان، أمِس چھُنہٕ صحابہن ہٕنٛز عظمت دِلس اندر روزان۔ اور یہِ تھٲیزیو میٲنۍ کتھ یاد، یُتھ ہیوٗ شخص یُس اتھ فتنس اندر گوٚو، نہ روزِ أہنٛدِس دِلس اندر صحابہن ہٕنٛز عظمت، نہ روزِ أہنٛدِس دِلس اندر انبیاء کرامن ہٕنٛز عظمت۔ لکھ کے لیجیے، أہنٛدِس دِلس اندر چھنہٕ عظمت روزان پتہٕ صحابہن۔ یِمن صحابہن، یِہنٛدٮ۪ن رکوعن تہٕ سجودن تعریف کٔرۍ رب العالمینن۔ ژےٚ چھُے ونان یپٲرۍ شخص، ییٚمِس نہٕ عربی تہِ چھُ تگان پرُن، دپان چھُ، ہتا یِم نہ چھِنہٕ حجت، یِم حجت بنٲے پانہٕ ربن۔ ژےٚ چھُے غلط معنی یِوان وننہٕ۔ ربن بنٲے یِم حجت۔ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اگر أسۍ یِم ایمان اَننے تِتھ پٲٹھۍ، یِتھ پٲٹھۍ یِمو ایمان والیو ایمان اوٚن، تمہِ ساتہٕ کٕم ٲسۍ ایمان وٲلۍ؟ صحابہ کرام رضوان اللہ تعالیٰ علیہم۔ یہِ چھُ قیامتس تام یِنہٕ والٮ۪ن یہِ درس تہٕ چیلنج رب العالمین۔ اللہ تعالیٰ ہن بنٲے یِم آئیڈیل رہبر رہنما، قیامتس تام یِنہٕ وٲلۍ یِم تہِ چھِ۔ اگر ایمان أنِو تِتھ پٲٹھۍ، یِتھ پٲٹھۍ صحابہ اوٚنوٕ ایمان، تیٚلہِ کرِ تُہُنٛد ایمان ایکسپٹ رب العالمین، تیٚلہِ کرِ تُہُنٛد ایمان قبول پروردگار، نتہٕ چھُنہٕ تُہُنٛد ایمان قبول۔ صحابہ چھِ سٲری رضی اللہ عنہ۔ اور اتھ چھِ بیاکھ دلیل، عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ کرن بیان، صحیح بخاری یس اندر چھُ، حدیث نمبر چھُ 6169، 6169 حدیث نمبر، 6169۔ فرمان، جاء رجل إلى رسول الله، شخص اکھ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ لوٚگ بیان کرنہِ، كيف تقول في رجل أحب قوما ولم يلحق بهم۔ تٔمِس شخصس متعلق کیٛاہ اوس تُہُنٛد خیال یا رسول اللہ صلی اللہ علیہ وسلم، یُس کُنہِ جماعت سۭتۍ آسہِ محبت کران مگر تٔمِس آسہِ نہٕ تتھ جماعت سۭتۍ میل مِلاپ گژھان، یعنی سُہ آسہِ نہٕ رلان عملو رٔنٛگۍ تتھ جماعت سۭتۍ، تٔمِس متعلق کیٛاہ تُہُنٛد خیال؟ یہِ چھُ جواب کیٛاہ دِتُس رسول رحمت صلی اللہ علیہ وسلم؟ فرمٲیِس، المرء مع من أحب۔ انسان چھُ تٔمۍ سٕے سۭتۍ، یہِ یی تٔمۍ سٕے سۭتۍ تُلنہٕ ییٚمِس سۭتۍ یہِ محبت کرِ۔ گوٚو اگر أسۍ صحابہن سۭتۍ محبت کرو، أسۍ یِمو تِمنٕے سۭتۍ۔ سوال اوس امہِ ساتہٕ صحابہن ہٕنٛزٕے جماعت ٲس یِہوٚے تمہِ ساتہٕ۔ صحابہن ہٕنٛزٕے جماعت ٲس تمہِ ساتہٕ رویہِ زمینس پٮ۪ٹھ۔ یتھ جماعت آو وننہٕ، یتھ جماعت آیہِ وننہٕ، یتھ جماعتس کُن حٮ۪س دیُت محمد رسول اللہ، یتھ جماعتس کُن حٮ۪س دیُت قرآن مجیدن۔ یِہُنٛد ہدایت گٔنٛزرو رب العالمین۔ یِہنٛدٮ۪ن عکسن تہٕ یِہنٛدٮ۪ن طریٖقن تعریف کٔر رب العالمین۔ اور تِہنٛدٮ۪ن سجودن تہٕ رکوعن ووٚن رب العالمینن، یِم چھُ اکُے چیٖز یِمن سجدن تہٕ رکوعن اندر ژھانڈان، سُہ کیٛاہ چھُ؟ یبتغون فضلا من اللہ ورضوانا۔ اکھ چھُ رب سُنٛد فضل ژھانڈان، بیٚیہِ چھُ رب سٕنٛز رضامندی ژھانڈان۔ لہذا چھُ ضروٗری أکِس مُسلمانس، أمِس، اَسہِ پَزِ صحابہن سۭتۍ محبت۔ اگر أسۍ صحابہن سۭتۍ محبت کرو، اَسہِ چھُ یقین صحابہ کٕمن آسن ہمساے؟ محمدُر۔ ییٚلہِ أسۍ صحابہن سۭتۍ محبت کرو، یہِ تہِ چھُ اکھ سبب اَسہِ بنایہِ ہمساے اللہ تعالیٰ کٔمِس؟ محمدُر رسول۔ گوٚو محبت چھُ ضروٗری، لازم، ملزوم۔ محبت چھُ کیٛاہ؟ محبت گوٚو نہٕ یہِ، یہِ اَسہِ سمجھومُت چھُ محبت۔ محبت چھُنہٕ فیس بُکس تہٕ واٹس ایپس تام تھاوُن کینٛہہ۔ محبت چھُنہٕ زبٲنۍ تام تھاوُن کینٛہہ، محبت چھُنہٕ کتھن تام تھاوُن کینٛہہ۔ محبت گوٚو یہِ، ژےٚ فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُے، "وجعلت قرة عینی فی الصلاة۔" قیامتس تام یِنہٕ وٲلۍ مسلمان، مومن، یِم مےٚ پٮ۪ٹھ ایمان انن وٲلۍ چھِو، میانٮ۪ن چشمانہِ مبارکن واتنٲیزیو ٹھنڈک نمازِ سۭتۍ۔ ژٕ تہٕ بہٕ چھا نماز پران؟ أسۍ چھا واتناوان ٹھنڈک تِمن؟ أسۍ چھا واتناوان ٹھنڈک؟ یپٲرۍ گوٚو مےٚ چھُ محبت، بہٕ چھُسے عاشق، مےٚ چھُ یوٗتاہ محبت، بہٕ کرٕ نہٕ قبوٗل، بہٕ کرٕ نہٕ برداشت اگر تِمن خلاف آواز تُلہِ کانٛہہ۔ بہٕ چھُس تٔمۍ سٕنٛز زبان ژٹنہٕ خٲطرٕ تیار، مگر نِندٕر ترٛاونہٕ خٲطرٕ نہٕ تیار، مگر تۭر برداشت کرنہٕ خٲطرٕ نہٕ تیار، مگر وضوٗ کرنہٕ خٲطرٕ نہٕ تیار، 15 منٹ، 10 منٹ نمازِ خٲطرٕ کڑنہٕ خٲطرٕ نہٕ تیار۔ یہِ محبت چھُ محال، یہِ محبت کرِ نہٕ قبوٗل پروردگار۔ محبت گوٚو یی، ژےٚ آوُے بیان کرنہٕ، یہِ بیان کوٚرُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ بنکھ تتھ پٮ۪ٹھ عمل کرن وول، ژٕ بنکھ تِمن طریٖقن پتہٕ پتہٕ پکن وول، ژٕ بنکھ تِم عملہٕ کرن وول، یِم عملہٕ بیان کرِ محمد رسول اللہ صلی اللہ علیہ۔ یہِ گوٚو محبت۔ محبت گٔے عمل کرٕنۍ، محبت گوٚو اتباع کرٕنۍ، محبت گٔے اطاعت کرٕنۍ، محبت گوٚو یہِ ژٕ آسکھ تِہُنٛد طریٖقہٕ اپناوَن وول، محبت گوٚو یہِ ژٕ آسکھ تتھ طریٖقس پٮ۪ٹھ زندگی گُزارن وول۔ نتہٕ چھُنہٕ یہِ محبت قابلِ قبوٗل۔ اگر نہٕ تتھ طریٖقس پٮ۪ٹھ ژےٚ زندگی گُزٲرٕتھ، یہِ چھُنہٕ محبت۔ یہِ چھُنہٕ محبت۔ اگر ژےٚ گریُک بنے یہِ رُکاوٹ اتباع کرنس منٛز، اطاعت کرنس منٛز، ژٕ چھُکھ نہٕ محب۔ اگر ژےٚ مال بنیووُے رُکاوٹ، ژٕ چھُکھ نہٕ محب۔ اگر ژےٚ کار بنیووُے رُکاوٹ، ژٕ چھُکھ نہٕ محب۔ محب گوٚو سُے یُس پریکٹیکلی دی ہٲوِتھ۔ اور یِتھے پٲٹھۍ چھُ بیٛاکھ چیٖز، سُہ گوٚو رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ بِن دیکھے ایمان اَنُن۔ سُہ چھُ اَسہِ اوٚنمُت الحمدللہ۔ اللہ تعالیٰ کٔرِن قبوٗل پننہِ دربار۔ اصل چھُ قبوٗلیت۔ قبوٗل ییٚمِس آو کرنہٕ، سُے چھُ کامیاب۔ اڑٮ۪ن چھُ یِوان قبوٗل کرنہٕ، اڑٮ۪ن چھُنہٕ یِوان قبوٗل کرنہٕ۔ رۄبس گژھِ زارٕ پار کرُن، اے سانہِ رۄب، سون ایمان تھاو قبوٗل پننہِ دربار۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ راوی، حدیث مبارک چھُ صحیح مسلمس اندر۔ فرمان، ان رسول اللہ صلی اللہ علیہ وسلم اتی المقبرہ۔ دۄہا بنیو مقبرس اندر، قبرستانس اندر تشریف محمد رسول اللہ۔ امہِ پتہٕ کٔرٕکھ سلام۔ قبرستانس اندر یُتھُے اژان آسو یا اپٲرۍ آسو نیران، اتہِ گژھِ سلام کرٕنۍ۔ سلام کیٛاہ کٔرٕکھ؟ السلام علیکم دار قوم مؤمنین۔ سلامتی ٲسِن تۄہہِ پٮ۪ٹھ رۄبہٕ سٕنٛدِ طرفہٕ۔ دار قوم مؤمنین، یعنی اے تمہِ قومہٕ یُس مومنن ہٕنٛز جماعت چھِ، یا یتھ جایہِ منٛز، یتھ جایہِ پٮ۪ٹھ، یتھ خطس اندر یۄس مومنن ہٕنٛز جماعت روزان چھِ، تۄہہِ پٮ۪ٹھ ٲسِن اللہ تعالیٰ سٕنٛز سلامتی۔ اور فرمٲیہکھ کیٛاہ؟ وٕچھِو، وَإِنَّا إِن شَاءَ اللَّهُ بِكُمْ لَاحِقُونَ۔ اور اللہ تعالیٰ ییٚمہِ ساتہٕ یژھِ، أسۍ تہِ کرو تۄہہِ سۭتۍ ملاقات۔ اَسہِ تہِ چھُ اور، اَسہِ تہِ چھُ اتھ قبرِ اندر دٲخل۔ کُس چھُ بیان کران؟ محمد۔ یہِ چھُ صحیح مسلمس اندر حدیث مبارک۔ امہِ پتہٕ فرمو، وددت أنا قد رأينا إخواننا۔ مےٚ ہسا گوٚو شوق، اے میانیو یارو، اے میانیو صحابیو، بہٕ وٕچھِ ہاکھ پنٕنۍ بٲے۔ أنا قد رأينا إخواننا۔ اگر عربی پوٚرمُت آسہِ ہا نا اتھ اندر، اتھ اندر چھِ تِم الفاظ رسول اللہ صلی اللہ علیہ وسلمو دٲخل کٔرمٕتۍ، ییٚمہِ پتہٕ نہٕ شکٕچ گُنجٲیش روزِ۔ حقیقتس پٮ۪ٹھ مبنی چھِ۔ اگر نہٕ یِم الفاظ کرِہن تہِ گۄڈٕ أنا تہٕ قد، رسول اللہ صلی اللہ علیہ وسلم قد کرِہن، قد گوٚو بتحقیق۔ اگر امہِ ورٲے تہِ فرمایہن رسول اللہ صلی اللہ علیہ وسلم، شک ہٮ۪کہٕ ہا بہٕ کٔرِتھ؟ مگر یہِ گوٚو تاکید، یعنی مےٚ چھُ سٮ۪ٹھاہ شوق۔ رأينا إخواننا، بہٕ وٕچھِ ہاکھ پنٕنۍ بٲے۔ بہٕ وٕچھِ ہاکھ پنٕنۍ بٲے۔ قالوا أولسنا إخوانا۔ صحابہ کوٚر عرض، أسۍ چھِنہ تُہنٛدۍ بٲے یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، انتم اصحابی، تُہۍ چھِو میٲنۍ سٲتھی صحابی، و اخواننا الذین لم یأتوا بعد۔ بٲے چھِ مےٚ تِم یِم تۄہہِ پتہٕ یِن، یِم نہٕ مےٚ وٕچھن، مگر توتہِ آسن گوٲہی دِنہٕ وٲلۍ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ یِمن کوٚر بٲے، ژےٚ تہٕ مےٚ ووٚن بٲے رسول رحمت۔ مگر أسۍ سونٛچو، پننِس کردارس دِمو نظر، پننِس ضمیٖرس تہٕ پننِس اندروٗنس پرژھو، أسۍ چھا بٲے بنٕنۍ لایق؟ أسۍ ہٮ۪کوا پنُن پان گٔنٛزرٲوِتھ تِہنٛدٮ۪ن باین؟ تِم چھِ مےٚ بٲے یِم تۄہہِ پتہٕ یِن، یِم بِن دیکھے ایمان انن۔ وٕچھِو صحابہ کیٛاہ سوال کوٚر۔ صحابہ کوٚر سوال، کیف تعرف من لم یأت بعد من امتک؟ نہ حض، تُہۍ کِتھ پٲٹھۍ پرٛزنٲوہوکھ تِم یا رسول اللہ؟ محشر کِس میدانس منٛز تُہۍ چھِو ونان بٲے، نہ وٕچھوٕ تۄہے تِم، نہ وٕچھ تِموٕے۔ تُہۍ کِتھ پٲٹھۍ پرٛزنٲوہوکھ تِم، ییٚلہِ نہٕ تۄہہِ وٕچھوٕے تِم؟ گوٚو صحابہن اوس یہِ ایمان تہِ، تیٚلہِ کتہِ کرہن صحابہ یہِ سوال؟ صحابہن اوس یہِ ایمان تہِ کہِ علم الغیب چھُ محمد رسول اللہ۔ یہِ چھُ صحیح مسلمس منٛز حدیث مبارک، مےٚ ہیٚکِو تُہۍ، یہِ چھُ صحابہ۔ صحابہن ؤنِو تُہۍ کیٛاہ چھُ وَنُن، یہِ چھُسو نہٕ بہٕ پنُن عقیٖدٕ تۄہہِ بیان کران۔ تیٚلہِ ما کرہن صحابہ یہِ سوال؟ نہ حض، تُہۍ کِتھ پٲٹھۍ پرٛزنٲوہوکھ، تۄہہِ نَے وٕچھمٕتی چھِو تِم۔ اور رسول اللہ صلی اللہ علیہ وسلم تہِ کتہِ فرماہن تیٚلہِ بہٕ وٕچھہکھ پنٕنۍ بٲے؟ گوٚو وٕچھمٕتۍ چھِکھ نہٕ کِہیٖنۍ۔ وٕچھِو جواب کیٛاہ دیُت رسول رحمت صلی اللہ علیہ وسلم۔ فرمایکھ، ارأیت لو ان رجلا لہ خیل غر محجلہ۔ کیٛاہ تۄہہِ چھُوا سُہ شخص وٕچھمُت، سُہ جب رچھن وول وٕچھمُت، یا سُہ شخص ییٚمِس گُرۍ اللہ تعالیٰ ہن عطا کوٚرمُت، گُرۍ کھیوٚل؟ اور یہِ گُرۍ کھیوٚل چھُ، یِم چھِ کرٛہنی یوت گُرۍ، بلیک کلر۔ مگر یِمن کرٛہنٮ۪ن گُرٮ۪ن اندر چھِ کینٛہہ گُرۍ تِم، کینٛہہ گُرۍ تِم، یِہٕنٛز پیشٲنی چھِ سفید، یِہٕنٛز پیشٲنی چھِ، تِہٕنٛزٕ زنٛگہٕ تہِ چھِ سفید، تِہٕنٛزٕ نرِ تہِ چھِ سفید، کوٚٹھۍ چھِ سفید۔ ییٚلہِ یِمن کرٛہنٮ۪ن گُرٮ۪ن اندر یِم گُرۍ تہِ آسن شٲمِل، کیٛاہ مُشکِل گژھیا پرٛزناون وٲلِس تِم گُرۍ پرٛزناوٕنۍ یِم تٔمۍ سٕنٛدۍ آسن، یِمن یہِ پیشٲنی سفید چھِ تہٕ یِمن یِم زنٛگہٕ تہٕ کھۄر سفید چھِ؟ صحابہ کوٚر بیان، نہ حض، کِتھ پٲٹھۍ گژھِ مُشکِل یِمن؟ کیٛازِ باقٕے چھِ کرٛہنی یوت، یِمن ہے پیشٲنی آسن چمکان۔ رسول رحمت صلی اللہ علیہ وسلم فرمووُکھ، یِم نہٕ مےٚ وٕچھ، تِم پرٛزناوو بہٕ یِم اَمے سۭتۍ۔ یعنی تِہنٛدۍ روے آسن چمکان، تِہنٛزٕ نرِ آسن چمکان تہٕ تِہنٛدۍ کھۄر آسن چمکان۔ تِمو کیٛاہ آسہِ کوٚرمُت دُنیاہَس اندر؟ وٕچھِو، کِتھ پٲٹھۍ پرٛزنایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، غرا محجلین من الوضوء۔ بہٕ پرٛزناوکھ تِم محشر کِس میدانس اندر، یتھ حالتس اندر تِمو آسہِ دُنیاہس اندر وضو کوٚرمُت، تِمو آسہِ نماز پٔرمٕژ، یِم وضوٕکۍ تان آسن تِہنٛدۍ، تِم آسن چمکان، تِمن آسہِ تِمن نوٗر کوٚرمُت عطا ذاتِ ذوالجلال حضرت اللہ۔ نوٗر آسٮ۪کھ کوٚرمُت عطا پروردگارن، تِہنٛزٕ نرِ آسن چمکان، تِہنٛدۍ کھۄر آسن چمکان، تِہنٛدۍ روے آسن چمکان، تِمن پرٛزنایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر نماز پرن والٮ۪ن اندرٕے، سجدٕ کرن والٮ۪ن اندرٕے، وضو کرن والٮ۪ن اندرٕے آسہِ اکھ جماعتھا پکان۔ أتھۍ حدیث مبارکس اندر کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، جماعت آسہِ پکان، بہٕ پرٛزناوکھ یِم، یِہنٛزٕ نرِ آسن چمکان، یِہنٛدۍ روے آسن چمکان۔ گوٚو یِمو آسہِ نماز پٔرمٕژ دُنیاہس اندر۔ فرمووُکھ، یِمن تہٕ مےٚ درمیان یی دیوار کھڑا کرنہٕ، یِم یِن مےٚ نِش دوٗر کرنہٕ۔ کرٛیکھ دیُن رسول رحمت۔ نہ حض، یِمے میٲنۍ اُمتی، یِہنٛدِ وضوٕکۍ تانے چمکان، یِہنٛدۍ روے چمکان، یِہنٛدۍ کھۄرے چمکان۔ تُہۍ کیٛازِ یہِ رۄبس سوال کران؟ نہ حض، یِمن کیٛازِ دیوار؟ یِمن کیٛازِ کوٚروٕ دیوار کھڑا؟ اور جواب یی دِنہٕ، یِم چھِ تِم شخص، انہم قد بدلوا بعدک، یِم تۄہہِ پتہٕ آیہِ یا رسول اللہ صلی اللہ علیہ وسلم، یِمو بدلو تُہُنٛد دیٖن، یہِ تۄہہِ اوسوٕ بیان کوٚرمُت، تہِ کوٚر نہٕ یِمو۔ نماز پٔرٕے یِمو، یِمن چھِ چمکان یِم حض۔ گوٚو یِمو آسہِ نماز پٔرمٕژ، یہِ چھُ ثٲبت گژھان۔ سجدٕ آسن کٔرمٕتۍ، وضو آسہِ کوٚرمُت، نماز پٔر یِمو، مگر یِمو بدلووُے دیٖن۔ تہِ کیٛاہ کوٚرُکھ؟ یِمو کٔرِکھ تِم چیٖز دیٖنس اندر دٲخل، یِم نہٕ ژےٚ ٲسِتھ فرمٲومٕتۍ۔ یِم نہٕ تۄہہِ ٲسوٕ فرمان، یِمو کٔر نماز تہِ الگ، یِمو کوٚر حج تہِ الگ، یِمو کوٚر عمرہ تہِ الگ، یِمو بدلو طریٖقہٕ عباداتن ہُنٛد تہِ طریٖقہٕ، یِمو بدلو عقیٖدُک تہِ طریٖقہٕ، منہجُک تہِ طریٖقہٕ۔ لہذا یِم نہ حض چھِنہٕ تِم یا رسول اللہ صلی اللہ علیہ وسلم، یِم پٔزی پٲٹھۍ بنے تۄہہِ اتباع تہٕ اطاعت کرن وٲلۍ۔ فاقول سحقا سحقا۔ یہِ چھِ خطرناک کتھ۔ ییٚتہِ شخص آسہِ یتھ اطمینانس اندر، یتھ امید ہٮ۪تھ کہِ مےٚ کرن سفٲرِش محمد رسول اللہ صلی اللہ علیہ وسلم، تتی یِتھِس یہِ شخصس وننہٕ، ییٚمۍ نٔے چیٖز آسن دیٖنس اندر ایجاد کٔرمٕتۍ، أمِس متعلق کرِ بیان رسول رحمت صلی اللہ علیہ وسلم، وننہٕ یتھ کہِ یِم کٔرِہُکھ مےٚ نِش دوٗر، یِم مٲنِہُکھ مےٚ نزدیٖک، یِم کٔرِہُکھ جہنمس اندر دٲخل۔ اللہ تعالیٰ بچٲیِن۔ گوٚو، یہِ چھُ بیٛاکھ اکھ سبب اکھ، سُہ گوٚو یہِ کہِ بِندیکھِ ایمان اَنُن تِتھ پٲٹھۍ، یِتھ پٲٹھۍ ایمان مطلوب چھُ۔ یہِ چھُنہٕ ایمان اوٚن بس، یہِ چھُ کٲفی، یُتُے چھُنہٕ کٲفی۔ ایمان أنِتھ پتہٕ سُہ طریٖقہٕ اپناوُن، ایمان أنِتھ پتہٕ ہر کُنہِ معاملس اندر تہٕ ہر کُنہِ مسلس اندر پنٕنۍ رہبر، پنٕنۍ رہنما زانٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا وقت گوٚو اختتام، یہِ اوس ٹاپک تھوڑا زیوٗٹھٕے پہم، تہٕ اللہ تعالیٰ دِیِن أتھۍ پٮ۪ٹھ وۄنۍ عمل کرنُک توفیق۔ اللہ تعالیٰ کٔرِن قبوٗل پننہِ دربار، انشاءاللہ۔ اللہ تعالیٰ ہن دیُت کُنہِ ساتہٕ بیٚیہِ موقعہٕ، یہِ کرو کمپلیٖٹ انشاءاللہ۔ تہٕ یپٲرۍ ووت یہِ نہ حض خطبہٕ کٔرِو اختتام، کیازِ وقت چھُ ژیر، تۭر تہِ چھُ واریاہ زیادٕ۔ اللہ تعالیٰ کٔرِن اَسہِ گۄنہن مغفرت۔